الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھِ 17 جُلاے 2020۔ سون کلاس چھُ وٕنکیٚنَس پٲنٛژمہِ جمٲژ ہُنٛد، تہٕ سٲنۍ یُس کِتاب چھِ، یہِ چھُ کٲشُر۔ سبق چھُ یہِ، ٹاپِک چھُ سون کورٮ۪ن ہٕنٛدۍ کارنامہٕ۔ سو گوٚبرو، اَسہِ کٔرۍ اَمِکۍ سوال۔ اَتھ چھُ وۄنۍ بیٛاکھ سوال اَکھ، سوال نمبر ژوٗرِم، خٲلی جاے چھِ یہِ۔ یہِ چھُ اَسہِ کَرُن خٲلی جاے۔ خٲلی جاے چھِ گۄڈٕنیُک اَکھ جاے، گۄڈٕنیُک پارٹ چھُ، عائشہ عزیز چھِ ڈیش ڈیش زامٕژ۔ اَتھ چھِ ترٛےٚ آپشن، ترٛےٚ جواب چھِ یِمو ہٲومٕتۍ۔ ترٛےٚ جواب منٛز وٕچھو کُس چھُ اَسہِ صحیح، تَتھ تھاوُن چھُ ٹِک۔ وَنان عائشہ عزیز چھِ زامٕژ، ڈیش ڈیش زامٕژ، سرینگرٕ، خواجہ باغ وَرمُل تہٕ مُمبیہِ۔ یِمن ترٛٮ۪ن جاین منٛز کَتٮ۪تھ زامٕژ چھِ؟ وٕچھِو گوٚبرو، تۄہہِ پوٚروٕ سبق، اَتھ سبقس منٛز پوٚروٕ عائشہ عزیز کَتہِ زامٕژ چھِ؟ ہاں؟ عائشہ عزیز کَتہِ چھِ زامٕژ؟ وٕچھ، عائشہ عزیز کَتہِ زایہِ؟ عائشہ عزیز زامٕژ چھِ خواجہ باغ وَرمُل۔ اَتھ لیکھو خواجہ باغ وَرمُل۔ گوٚو، یَتھ ترٛوو اَسہِ ٹِک۔ خٲلی جایہِ منٛز چھا یہِ بَرٕنۍ۔ دوٚیِم چھُ تجمل الاسلام چھُ ڈیش ڈیش زامٕژ۔ یُس تجمل الاسلامَس بیٛاکھ بٔچی اَکھ، یہِ کَتہِ زایہِ؟ اننت ناگ، تارک پور، بنڈٕ پور تہٕ سرینگرٕ۔ وٕچھِو گوٚبرو، یہِ زایہِ تارک پور، بنڈٕ پور۔ کَتہِ زایہِ یہِ؟ تارک پورِ، بنڈٕ پور۔ بنڈٕ پور۔ پَتہٕ چھُ بیٛاکھ، تنویر رینا چھِ ڈیش ڈیش تہِ۔ یہِ تنویر رینا ٲس کیٛاہ تام، بیٚیہِ تہِ چھِ کیٛاہ تام۔ Fit ball champion, basket بال چیمپِیَن تہٕ کِرکَٹ چیمپِیَن۔ یہِ ٲس باسکٮ۪ٹ بال چیمپِیَن تہِ۔ بیٚیہِ ٲس باسکٮ۪ٹ بال چیمپِیَن۔ اَتھ تھاوو یہِ ٹِک تہِ۔ ژوٗرِم، اظہر سلاتی تہٕ رِچا رینا دۄنوَے چھِ ڈیش ڈیش۔ اظہر سلاتی ٲس اَکھ بٔچی، بیٚیہِ ٲس أمِس سۭتۍ رِچا رینا۔ یِم آسہٕ دۄنوَے، کیٛاہ آسہٕ تِم؟ تِم آسہٕ پایلاٹ، کرکٹ چیمپِیَن، کمرشل پایلاٹ۔ تِم آسہٕ پایلاٹ۔ کیٛاہ آسہٕ تِم؟ تِم آسہٕ پایلاٹ۔ یِم آسہٕ دۄنوَے، اظہر سلاتی تہٕ رِچا رینا، تِم آسہٕ دۄنوَے پایلاٹ۔ یاسمینا یوسف چھُ ڈیش ڈیش، کِک باسکِنگ کھلٲڑۍ، وُشو کھلٲڑۍ، ٹایکوانڈو کھلٲڑۍ۔ یِم ترٛےٚ گیم چھِ، یِمن منٛز کُس گیم اوس یہِ زانان، کُس کھلٲڑۍ اوس؟ گوٚو یاسمینا یوسف چھِ کِک بۄکسِنگ کھلٲڑۍ۔ یَتھ ترٛاوو ٹِک۔ ہاں، کِک بۄکسِنگ کھلٲڑۍ، کِک بۄکسِنگ کھلٲڑۍ ٲس یہِ۔